تھیورم تُہۍ مےٚ پرنٲومو لاسٹ لیکچرس منٛز کہِ prove that in a parallelogram each diagonal divides parallelogram into two congruent triangles. دوٚیِم، opposite sides are equal and ترٛیٚیِم پوٚر اَسہِ اَتھ منٛز، opposite angles are equal. یہِ کوٚر مےٚ تۄہہِ لاسٹ کِس یَتھ لیکچرس منٛز انڈرسٹینڈ کِتھ پٲٹھۍ ہاووکھ أسۍ diagonals of a parallelogram congruent، بیٚیہِ اپوزِٹ سایڈس کِتھ پٲٹھۍ ہاوو أسۍ اِکوَل، یِتھَے پٲٹھۍ اپوزِٹ اینگلز کِتھ پٲٹھۍ ہاووکھ أسۍ اِکوَل۔ وۄنۍ ہاوٕ بہٕ تۄہہِ یہِ تھیورم اَصٕل پٲٹھۍ، یُس تُہۍ یہِ پَتہٕ کاپی پٮ۪ٹھ تھٲیِو نوٹ کٔرِتھ۔ اَتھ کیٛاہ سا لیکھو أسۍ گۄڈٕنیتھٕے سولوٗشن۔ سولوٗشن منٛز کَرو أسۍ کٲم، اَسہِ چھُ گۄڈٕنیتھٕے گِوٕن۔ گِوٕن کیٛاہ چھُ اَسہِ؟ گِوٕن چھُ اَسہِ پرلولوگرام۔ پرلولوگرامَس چھُ ناو ABCD۔ گوٚو أسۍ لیکھو گِوٕنَس منٛز ABCD is a parallelogram۔ ٹھیٖک۔ پَتہٕ گوٚو ٹُو پرٛوٗ۔ ٹُو پرٛوٗ کیٛاہ چھُ اَسہِ کَرُن؟ ٹُو پرٛوٗ چھُ اَسہِ کَرُن یِہوٚے۔ أکہِ لیکھِو تُہۍ اَکھ first، second and third۔ First, second and third means first چھُ each diagonal divides the parallelogram into two congruent triangles. Second چھُ opposite sides are equal and third چھُ opposite angles are equal. یہِ گوٚو اَمیُک ٹُو پرٛوٗ۔ یَتھ منٛز چھُ اَسہِ کنسٹرکشن کَرٕنۍ، یا تہِ گژھِ آسٕنۍ ڈایگرام گِونَس منٛز بَنٲیِتھ، نَتہٕ چھُ اَسہِ کنسٹرکشن کیٛاہ کٔر اَسہِ یَتھ منٛز؟ کنسٹرکشن کٔر اَسہِ یَتھ منٛز، اَسہِ کوٚر جویِن، اَسہِ کوٚر جویِن A to C، یا کنیکٹ لیکھوس، لیکھِو join A to C، join A to C۔ یِتھَے پٲٹھۍ اگر parallelogram ABCD، بیٛاکھ ڈایگنل گٔے اَتھ أکہِ BD، أکہِ یِتھ پٲٹھۍ۔ Join A to C and B to D۔ گوٚو یہِ کنسٹرکشن۔ اَمہِ پَتہٕ گوٚو پرٛوٗف۔ پرٛوٗف چھُ اَسہِ، أسۍ نِمو اَکی یہِ ٹرٛینٛگل، اَکھ نِمون أسۍ اِن ٹرٛینٛگل ACD، in triangle ACD، گٔے کہِ یہِ ٹرٛینٛگل، اینڈ ٹرٛینٛگل ACB، بیٛاکھ گٔے ACB، ACD and ACB، یِم زٕ ٹرٛینٛگلٕز۔ اَتھ منٛز کَرو أسۍ گۄڈٕنیتھ، أسۍ یِمَن دۄن ٹرٛینٛگلَن منٛز کَرو أسۍ کنسِڈر ڈایگنل AC۔ گوٚو کنسِڈر ڈایگنل AC۔ ییٚمہِ ساتہٕ اَسہِ AC diagonal کٔر وٕنکیٚنَس کنسِڈر، اَسہِ کٔر نہٕ BD diagonal کینٛہہ، اَسہِ کٔر AC diagonal یہِ کنسِڈر، تیٚلہِ لیکھٕ بہٕ یَتَتھ سِنس، یُس مےٚ تۄہہِ لاسٹ کِس لیکچرس منٛز ہوو کہِ AB is parallel to CD، AB parallel CD، اَکہِ یہِ AB parallel CD and AC is its transversal۔ AB چھُ parallel CD یَس، AC چھُ اَمیُک ٹرانسؤرسل۔ تیٚلہِ ییٚلہِ AC چھُ اَمیُک ٹرانسؤرسل، تیٚلہِ وَنو أسۍ کہِ اینگل BAC، BAC، اَکہِ یہِ اینگل، اینگل BAC، اَکہِ یہِ angle BAC equal to angle DC، گوٚو اَکہِ یہِ اینگل DCA، DCA۔ یِم زٕ اینگلز کِتھ پٲٹھۍ چھِ پانہٕ ؤنۍ اِکوَل؟ یہِ ہوو مےٚ تۄہہِ لاسٹ کِس لیکچرس منٛز، یِم چھِ آلٹرنیٹ اِنٹیٖریَر اینگلز۔ گوٚو اَتَتھ تام ٹھیٖک۔ گوٚو اَسہِ چھِنہ ٹرٛینٛگلٕز کانگرنٹ ہاوٕنۍ، ٹرٛینٛگل ACD and ACB۔ یِم کانگرنٹ ہاونہٕ خٲطرٕ چھُ تۄہہِ آلریڈی پَتہ، یُس مےٚ ٹرٛینٛگلٕز پَرنومُت چھُ، اَسہِ گژھن ترٛےٚ چیٖز پَتہ آسٕنۍ۔ کہِ اَتھ منٛز آو اَسہِ أکہِ اینگل اَکھ، بیٚیہِ چھُ یہِ یَتھ منٛز یِم زٕ ٹرٛینٛگلٕز چھِ ACD and ACB، اَتھ منٛز چھُ أکہِ یہِ سایڈ، یُس یہِ ڈایگنل AC، یہِ چھُ کامن سایڈ، یہِ چھُ یِمن دۄنوَے ٹرٛینٛگلن ہُنٛد کامن سایڈ۔ گوٚو أسۍ لیکھو AC equal to AC، یہِ گوٚو کامن۔ ٹھیٖک۔ آلسو، ٲدۍ لیوٚکھ اَسہِ AB is parallel to CD۔ وٕنکیٚنَس چھِ، نِمو أسۍ أکہِ یِم زٕ، بہٕ لیکھٕ AD parallel BC۔ AD parallel أکہِ یِتھ پٲٹھۍ، AD parallel BC۔ And اَمہِ ساتہٕ تہِ چھُ AC transversal, AC is transversal۔ تیٚلہِ کیٛاہ گژھِ اَمہِ ساتہٕ؟ اَمہِ ساتہٕ گوٚو تیٚلہِ یِتھ پٲٹھۍ، اینگل ڈی، أکہِ یہِ اینگل DAC، یہِ angle, angle DAC equal to angle BCA، أکہِ یَتھ اینگلَس، BCA، أکہِ یَتھ اینگلَس، BCA۔ یِم زٕ اینگلز تہِ چھِ پانہٕ ؤنۍ، یِم چھِ ایٖکوَل، مگر ایٖکوَل چھُ یِمَن، یِم چھِ آلٹرنیٹ اِنٹیٖریَر اینگلز۔ گوٚو ٹھیٖک اَتھ تام؟ گوٚو آے اَسہِ ترٛےٚ چیٖز یَتھ منٛز۔ اَکھ آے اَسہِ اینگل، سایڈ، اینگل۔ گوٚو یِم کرٛایٹیٖریا سۭتۍ، by SAS criteria, triangle ACD is congruent to triangle ACB۔ ASA۔ ASA۔ گوٚو therefore triangle ACD congruent to triangle ACB۔ اَتھ گوٚو لیکھُن by ASA rule۔ Angle side angle rule سۭتۍ ہوو اَسہِ، گوٚو اَتھ تام یہِ فٔسٹ پارٹ اَسہِ کمپلیٖٹ کہِ اَسہِ ہیٚکہِ یِم اینگلز ہسا چھِ پانہٕ ؤنۍ، ٹرینگلز چھِ پانہٕ ؤنۍ کانگرنٹ۔ اَمہِ پتہٕ گوٚو اَتھ منٛز لیکھو أسۍ یِتھَے پٲٹھۍ، یہِ چھُنہٕ تۄہہِ پرٛوٗ کرنٕچ ضوٚرَتھ کینٛہہ، بہٕ لیکھٕ یِتھَے پٲٹھۍ ڈایریکٹلی۔ سِمِلَرلی، اگر اَسہِ وۄنۍ BD آسہِ، کیٛاہ آسہِ؟ BD آسہِ ڈایگنل، BD آسہِ ڈایگنل، اَتھ منٛز لیکھو أسۍ تیٚلہِ ڈایریکٹ، اَتھ منٛز چھُ ٹرینگل بَنان، اَکھ گٔے ABD، بیٛاکھ چھُ CBD۔ گوٚو triangle ABD is congruent to triangle CBD۔ اَتھ تہِ گوٚو یِہوٚے by ASA rule۔ گوٚو یہِ لیوٚکھ اَسہِ سِمِلر، یہِ چھُنہٕ پرٛوٗ کَرنٕچ ضوٚرَتھ کینٛہہ، یہِ اَسہِ یَتَتھ لیوٚکھ، یی چھُ یَتَتھ لیکھُن، ییٚلہِ یہِ ڈایگنل آسہِ، BD آسہِ ڈایگنل۔ پَتہٕ گوٚو سیکنڈ پارٹ۔ سیکنڈ پارٹ چھُ اَسہِ opposite sides are equal، opposite sides are equal۔ اَسہِ چھُ پَتہ since Triangle ACD is congruent. Triangle ACD، أکہِ یہِ ACD، یہِ ہسا چھُ کانگرنٹ ٹُو ٹرینگل ACB۔ ییٚلہِ ٹرینگلز آسان پانہٕ ؤنۍ کانگرنٹ، تیٚلہِ چھُ اَسہِ آسان پَتہٕے by CPCT rule, by CPCT، corresponding parts of congruent ٹرینگلن ہٕنٛدۍ کارسپانڈِنٛگ پارٹس یِم چھِ پانہٕ ؤنۍ آسان ایٖکوَل، یِم چھِ آسان پانہٕ ؤنۍ۔ گوٚو ییٚلہِ یِم ٹرینگلز زٕ پانہٕ ؤنۍ کانگرنٹ چھِ، کارسپانڈِنٛگ پارٹس چھُ AB چھُ CD یُک کارسپانڈِنٛگ پارٹ یِم ٹرینگلہِ ہُنٛد، تہٕ BC چھُ AD یُک۔ گوٚو تیٚلہِ لیکھو أسۍ AB equal to CD and BC equal to AD۔ یُس مےٚ تۄہہِ ٲدۍ تہِ ہوو اَکہِ یہِ یَتَتھ، یِم کِتھ پٲٹھۍ چھِ پانہٕ ؤنۍ، یہِ کوٚر مےٚ یِمو اینگلو سۭتۍ۔ أتی آے یِم اَسہِ، یِم ہسا چھِ پانہٕ ؤنۍ ایٖکوَل۔ گوٚو اَتَتھ تام یہِ، گوٚو یَتھ گوٚو لیکھُن by CPCT rule۔ اَتَتھ تام گوٚو اَپوزِٹ سایڈس آر ایٖکوَل، یہِ تہِ مۄکلیو۔ اَمہِ پَتہٕ چھُ third part, opposite angles are equal, opposite angles are equal۔ Opposite angles, opposite angles تہِ ہوو تۄہہِ مےٚ ٲدۍ، کِتھ پٲٹھۍ چھِ اَپوزِٹ اینگلز آسان پانہٕ ؤنۍ ایٖکوَل۔ گوٚو أسۍ لیکھو آلسو سیوٚد، angle B equal to angle D۔ یہِ کِتھ پٲٹھۍ گژھِ پانہٕ ؤنۍ؟ By CPCT۔ کیٛازِ یہِ چھُ تۄہہِ ٲدۍ مےٚ ہوومُت، یہِ کِتھ پٲٹھۍ چھُ، ہاوو أسۍ ایٖکوَل۔ یا ہاوو یِتھ پٲٹھۍ أسۍ، اگر بہٕ لیکھٕ یِتھ پٲٹھۍ، since triangle ABD، triangle، اَتھ تہِ لیکھٕ بہٕ ریٖزن، سِنس ٹرینگل ABD، ییٚلہِ یِم، یہِ ہوو مےٚ angle B equal to angle D, since triangle ABD is congruent to triangle CBD، CBD۔ Similarly گوٚوس بیٛاکھ تیٚلہِ یِتھَے پٲٹھۍ کہِ angle A equal to angle C۔ اَتھ تہِ گوٚو لیکھُن by CPCT rule۔ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ کواڈریلیٹرل تھیورم، یُس اَسہِ وَنان چھُ، prove that in a parallelogram Each diagonal divides a parallelogram into two triangles. Opposite sides are equal and opposite angles are equal. گوٚو کہِ ییٚلہِ اَسہِ پیرللوگرام پوٚر، پیرللوگرامَس منٛز اوس اَسہِ، مےٚ ووٚنمُت تۄہہِ کہِ پِیَر آف اَپوزِٹ سایڈٕس ہسا چھِ آسان پیرلل۔ تہٕ یِم تھیورمہٕ پرٛوٗ کرنہٕ سۭتۍ لٔج اَسہِ پَتہ کہِ اگر ہسا ٹرٛینٛگلَن أکِس کواڈرلیٹرَس ڈایگنل پیٚیہِ، سُہ ڈایگنل ہسا چھِ کران ٹرٛینٛگلہِ ڈِوایڈ اِنٹُو ٹوٗ پیرللوگرامس۔ کواڈرلیٹرل نہٕ، پیرللوگرامس ییٚلہِ ڈایگنل پٮ۪وان چھُ، سُہ چھُ پیرللوگرامس کران divide into two congruent triangles۔ گٔے یہِ اکھ اَتھ پراپرٹی۔ بیٚیہِ کیٛاہ چھُ اَتھ منٛز آسان؟ بیٚیہِ چھُ اَتھ منٛز آسان اَپوزِٹ سایڈٕس چھِ آسان پانہٕ ؤنۍ اِکوَل، بیٚیہِ چھُ آسان اَپوزِٹ اینٛگلٕز تہِ پانہٕ ؤنۍ اِکوَل۔ گوٚو کہِ أسۍ وَنو کہِ پیرللوگرامس منٛز کیٛاہ چھُ آسان؟ نمبر 1، in a parallelogram, pair of opposite sides are parallel and equal, parallel and equal. بیٚیہِ چھِ آسان اَپوزِٹ اینٛگلٕز تہِ اِکوَل۔ بیٚیہِ چھِ آسان یُس ڈایگنل چھِ، ایٖچ ڈایگنل، کیٛازِ اَتھ چھِ زٕ ڈایگنل آسان، each diagonal divides the parallelogram into two congruent triangles. یہِ گوٚو پیرللوگرامٕچ پراپرٹیٖز۔